اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ آز چھِ اَسہِ شیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتاب پَرٕنۍ۔ سبق نمبر چھُ 15۔ سبقُک ناو چھُ گوٚبرو رانی جشومتی۔ ٹاٹھیو بچو، آز چھِ اَمہِ سبقٕکۍ، اَمہِ لیسنٕکۍ سوال اَسہِ کَرٕنۍ۔ گۄڈٕنیُک سوال چھُ لفظ تہٕ معنی۔ نمبر 1 چھُ گاٹٕج، گاٹٕج گوٚو دانا۔ نمبر 2 چھُ ولویٖر، ولویٖر گوٚو بہادُر۔ نمبر 3 چھُ ییل اَنُن، ییل اَنُن گوٚو قوبوٗ کَرُن۔ ژوٗرِم چھُ ژۄیہِ، ژۄیہِ گٔے سٲزشہِ۔ پوٗنٛژِم چھُ گیرٕ ترٛاوُن، گیرٕ ترٛاوُن گوٚو ژُپٲرۍ وَتہٕ بنٛد کٔرِتھ روزُن۔ شیٚیِم چھُ پھینٹُن، پھینٹُن گوٚو کانٛہہ کَتھ أنٛدٕرۍ تَلٕنۍ۔ سٔتِم گٔے چھَل چھانٛگَر، چھَل چھانٛگَر گٔے چھِکرنہٕ یُن۔ ٲٹھِم چھُ ٹھُم ٹھم، گٔے لڑاے۔ نٔیِم چھُ تدبر، تدبر گوٚو سونٛچ۔ دٔہِم چھُ لَیہِ اَنُن، لَیہِ اَنُن گوٚو پانَس کُن پھِرُن۔ دٔہِم چھُ دوٗر اندیش، دوٗر اندیش گوٚو سۄلجَن وول۔ دوٗر اندیش، دوٗر اندیش گوٚو سونٛچَن وول۔ کٔہِم چھُ ولی عہد، ولی عہد گوٚو حکوٗمتُک وٲرِث، یعنی کہِ بادشاہ یَس وَنان چھِ۔ بٔہِم چھُ درہم برہم، درہم برہم گوٚو تباہ گژھُن۔ ترٛوٲہِم چھُ ترے، ترے گٔے اعلان۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھِ اَسہِ اَمہِ لیسنٕکۍ سوال کَرٕنۍ۔ سوال نمبر دوٚیِم چھُ، یِمن محاورن ہٕنٛدۍ مطلب ہیٚچھِو ماسٹر جی یَس نِش۔ نمبر 1 چھُ ہے بنٛگہٕ گژھُن۔ ہے بنٛگہٕ گژھُن گوٚو حٲران گژھُن، پریشان گژھُن۔ دوٚیِم چھُ وَتہِ اَنُن۔ وَتہِ اَنُن گوٚو ہیٚچھناوُن۔ ترٛیٚیِم چھُ گوٚبرو ٲس تھوٚپ لَگُن۔ ٲس تھوٚپ لَگُن گوٚو ژھۄپہٕ کَرٕنۍ۔ ژوٗرِم چھُ کاپہِ اَنُن۔ کاپہِ اَنُن گوٚو قوبوٗ کَرُن، یعنی کہِ قابوٗوَس منٛز کانٛہہ بِگڑیومُت اِنسان قوبوٗ کَرُن۔ ترٛیٚیِم سوال چھُ، جواب لیکھِو۔ سوال نمبر 1 چھُ گوٚبرو، راز ادگونند کَتہِ سپُد مارٕ؟ اَتھ چھُ گوٚبرو جواب، راز ادگونند سپُد منتراہَس منٛز مارٕ۔ سوال نمبر 2، جشومتی ہٕنٛدِس خانٛدارَس کیٛاہ اوس ناو؟ اَتھ چھُ گوٚبرو جواب، جشومتی ہٕنٛدِس خانٛدارَس اوس راز دامودر ناو۔ گوٚبرو سوال نمبر 3، راز دامودرن کٔر کٔشیٖرِ پٮ۪ٹھ کۭتِس کالس حکوٗمت؟ جواب چھُ اَتھ، راز دامودرن کٔر کٔشیٖرِ پٮ۪ٹھ 13 ؤرین حکوٗمت۔ سوال نمبر 4، راز دامودر کَتہِ گوٚو مارٕ؟ اَتھ چھُ جواب، شری کرشن جی آو منترایہِ پٮ۪ٹھ قندھارچہِ شاہزادِ ہٕنٛدِس سویمبرس منٛز شٲمِل سپدن خٲطرٕ۔ راز دامودرس اوس مٲلۍ سُنٛد مارٕ سپدُن پھینٹان۔ تٔمۍ کوٚر کرشن جی یَس تہٕ تسٕنٛدِس فوجس پٮ۪ٹھ حملہٕ، مگر اتھ حملس منٛز سپُد سُہ پانہٕ مارٕ۔ سوال نمبر 5، راز دامودر سٕنٛدِس نیٚچوِس کیٛاہ اوس ناو؟ اَتھ چھُ جواب، راز دامودر سٕنٛدِس نیٚچوِس اوس ناو بال گونند۔ پتہٕ چھُ ژوٗرِم، صحیح جواب ژٲرِو۔ ٹاٹھیو بچو، جشومتی، گۄڈٕنیُک چھُ اَتھ، الف پارٹ چھُ اَتھ، جشومتی کٔر 15 ؤرین حکوٗمت تِکیٛازِ؟ اَتھ چھُ جواب، سُہ اوس گاٹٕج، وۄلویٖر تہٕ دوٗر اندیش۔ دوٚیِم چھُ، ییٚمہِ ساتہٕ جشومتی تخت سنبھول، اَتھ چھِ جواب، مُلُک اوس چھانٛگرِ۔ یعنی کہِ ییٚمہِ وقتہٕ رانی جشومتی پَنُن تخت سنٛبھول، تَمہِ وقتہٕ اوس مُلُک، سورُے مُلُک اوس پریشان، مُصیٖبتَس منٛز ہٮ۪نہٕ آمُت، مُلُک اوس سورُے چھَل چھانٛگرِ گوٚمُت۔ تہٕ پَتہٕ تٔمۍ اوٚن سُہ پوٚر اَسہِ سبقَس منٛز تہِ، تٔمۍ کِتھ پٲٹھۍ اوٚن اَمُن اَتھ مُلکَس منٛز، تہٕ تٔمۍ کۭژاہ لوٗکَن ہٕنٛز بچٲیی خٲطرٕ تہٕ بحٲلی خٲطرٕ کیٛاہ کوٚر رانی جشومتی۔ شُکریہ۔